حضرت سلمان فارسی کران روایت، بہٕ چھُس نیٚبرٕ کنہِ، مےٚ وُچھ اکھ خاتوٗن اکھ درٛایہِ رسول اسلام سٕنٛدِ گرِ، أمۍ سٕنٛدِ پکنہٕ ٹٕکنہٕ سۭتۍ باسیوم یہِ گژھِ آسٕنۍ رسول نازنیٖن سٕنٛز کوٗر حضرت فاطمۃ الزہرا۔ کیازِ ییٚلہِ تہِ جناب زہرا پکہِ ہا نا، زن اوس رسول اللہ پکان۔ یہِ ٲس برابر پننِس مٲلِس ہِش۔ کتھ أمۍ سٕنٛز تہِ ٲس پننِس مٲلِس سٕنٛدی پٲٹھۍ۔ ییٚلہِ کلام جناب زہرا کرِ ہا نا، زن اوس رسول نازنیٖن کلام کران۔ کیازِ یہِ چھُ روایت اکھ، كانت مرآة لأبيه۔ یہِ ٲس پننِس بٔڈِ بب سُنٛد ٲیٖنہٕ۔ ییٚلہِ أسۍ شیٖشہٕ تھاوو برونٛہہ کنہِ، بہٕ اگر شیٖشس منٛز اتھٕ تُلہٕ، شیٖشہٕ منٛز تہِ وتھِ اتھٕ۔ برابر یہِ مےٚ بُتھ چھُ، تی ہایہِ شیٖشہٕ۔ یہِ کینٛژھا رسول اسلام اوس، تہِ کینٛژھا ٲس حضرت فاطمۃ۔ سلمان فارسی ونان، مےٚ وُچھ اکھ خاتوٗنہ درٛایہِ پیغمبر صٲبنہِ گرِ، یہِ چھا پکان، زن تہِ چھُ رسول پکان۔ مےٚ باسیو، یہِ گژھِ آسٕنۍ صدیقہ طاہرہ حضرت فاطمۃ۔ وۄنۍ ییٚلہِ یہِ پکان چھِ، أمِس وُچھ مےٚ سادٕ ژادر وَڑِ۔ سادٕ ژادر، یہِ تَمہِ زمانٕکۍ غریٖب تہٕ فقیٖر ٲسۍ ژادر لاگان، سۄے ژادر وٕچھمَس وَڑِ۔ مےٚ ووٚن پننہِ جایہِ، دوٚپُن، خۄدایا، ییٚتہِ گٔے یِمن دُنیہکٮ۪ن بادشاہن ہٕنٛزٕ کورِ، بادشاہن ہٕنٛزٕ زوجہ، تِمن چھِ آسان درٛۄجہِ درٛۄجہِ ژادرٕ ؤلِتھ۔ تِمن چھِ تِم ژادرٕ آسان لٲگِتھ، یَتھ سۄن مایہِ چھُ آسان جٔرِتھ، یَتھ سۄنہٕ سٕنٛزٕ لیسہٕ چھِ آسان کٔرِتھ، سۄنہٕ سٕنٛز چپنہِ چھکھ آسان لٲگِتھ، سۄنہٕ سٕنٛدٮ۪ن تختن پٮ۪ٹھ چھِ بیٚہوان۔ تہٕ تِم گٔے تِمن معموٗلی بادشاہن ہٕنٛزٕ کورِ۔ یہِ گٔے صدیقہ طاہرہ، دۄن عالمن ہٕنٛدِس سردار سٕنٛز کوٗر، رسول اعظم سٕنٛز کوٗر۔ ہاے، أمِس لٲگِتھ سادٕ ژادر۔ سلمان فارسی ونان، یُتُے مےٚ سوٗنٛچُے یوتن، جناب زہرا پھِر پوٚت۔ جناب زہرا پھِر پوٚت۔ دوٚپُن، سلمان، کیٛاہ چھُکھ ونان؟ کیٛاہ چھُکھ سونٛچان؟ إن الله، يا سلمان، إن الله ذخر لنا الثياب والكراسي ليوم الآخر۔ یِمن ژادرن ہٕنٛز تہٕ ییٚمہِ سۄنہٕ سٕنٛدِ تختٕچ ژٕ کتھ چھُکھ نہ کران، سُہ حض چھُ خۄدایَن سانہِ خٲطرٕ تھوٚومُت، مگر ٲخرتس منٛز، دُنیاہس منٛز چھِ اَسہِ زندگی سادٕ اختیار کرٕنۍ۔ سلمان فارسی ونان، بہٕ منٛدچھوس، بہٕ گوس کھٔجل ییٚلہِ جناب زہراہن یہِ واپس جواب دیُت۔ امہِ واقعہ تلہٕ کیٛاہ لوٚبُتھ ژےٚ درس تہٕ کیٛاہ لوٚب یِمو ماجو بیٚنیو یِم ہیٚرِ بوزان چھِ؟ درس کیٛاہ لوٚبُتھ تۄہہِ؟ سادگی، سادہ زیستی۔ دوٚیِم درس، قناعت۔ یُس مومن چھُ نا، سُہ چھُنہٕ دُنیاہس منٛز ہاو باو ہاوان کینٛہہ۔ نہ اوس سانٮ۪ن اہلِ بیتن ہاو باو، نہ چھِ اہلِ بیتن ہٕنٛدۍ شیعہ ہاو باو آسان۔ پرنٛگ گژھِ نہٕ کھالُن، ہاو باو نہٕ۔ سادگی بیٚیہِ قناعت پسندی۔ کیازِ فرماوان چھُ مولائے کائنات، امیر عدالت، امام شجاعت، حضرت امیر المؤمنین علی ابن ابی طالب۔ امیر بیان فرماوان، امیر المؤمنین فرماوان، القناعة كنز لا يفنى۔ قناعت چھُ سُہ اکھ خزانہ اکھ، اتھ چھُنہٕ فنٲیی زٕہٕنۍ، یہِ چھُنہٕ فنا گژھان زٕہٕنۍ۔ سادگی۔ اَسہِ چھُ ژامُت ہاو باو، اَسہِ چھِ ژامٕژ کٲگی۔ أسۍ چھِنہٕ زندگی پننہِ خٲطرٕ گُزاران کینٛہہ، أسۍ چھِ وۄپرن خٲطرٕ زندگی گُزاران۔ پلو لاگان بیٚکہِ سٕنٛدِ خٲطرٕ، پننہِ خٲطرٕ لٲگۍ زِ ہے کُنہِ دۄہ۔ بوٗٹھ انان بیٚکہِ سٕنٛدِ خٲطرٕ، پننہِ خٲطرٕ أنۍ زِ ہے کُنہِ دۄہ۔ لاگان پانس، مگر انان بیٚکہِ سٕنٛدِ خٲطرٕ، یعنی ہُمِس ہاونہٕ خٲطرٕ۔ سانٮ۪ن گرن چھےٚ پرابلم وٕنکیٚس ہاو باو، سادگی چھنہٕ کِہیٖنۍ، قناعت چھُنہٕ کِہیٖنۍ۔ یُس مےٚ یہِ واقعہ بیان کوٚر، اتہِ تُلۍ اَسہِ زٕ سبق، سادگی تہٕ قناعت، سادگی تہٕ قناعت۔